بسم اللہ الرحمن الرحیم۔ کلاس فورتھ، سبجیکٹ کشمیری۔ ٹاٹھیو بچو، سون موضوع چھُ آز کرکٹ۔ کرکٹ پوٚر اَسہِ اکھ پیرا اَمیُک راتھ۔ آز چھُ اَمیُک دوٚیِم پیرا پَرُن۔ تُہۍ وٕچھِو، غورٕ سان بوٗزِو۔ پیج نمبر کٔڑِو 64۔ کرکٹ پوٚر اَسہِ راتھ أڑ ہنا، آز پَرو أسۍ بیٚیہِ بیٛاکھ پیرا اَمیُک۔ کہِ اَتھ منٛز پوٚر اَسہِ زِ کرکٹ چھُ اکھ مقبوٗل کھیل، یہِ چھُ گِنٛدَن والٮ۪ن ہٕنٛز زٕ ٹیٖم آسان، یِم چھِ اکھ أکِس سۭتۍ مُقابل کران۔ اَتھ چھِ وَنان، اَتھ چھُ اکھ کیپٹن آسان، بیٚیہِ چھِ آسان 11 11 پٕلیر۔ یہِ پوٚر اَسہِ راتھ۔ اَتھ چھِ آسان، یِمَن چھِ آسان یہِ وِکٹ، یہِ leg guard, keeping gloves, helmet ویلمٹ، یِم سٲری، ہینڈ گلوز، آرم گارڈ، یِم چھِ آسان اَتھ کرکٹ ٹیٖمہِ ضروٗری یِمَن پٕلیرَن آسان۔ وۄنۍ پَرو أسۍ اَمیُک دوٚیِم پیرا۔ میچ گِنٛدنہٕ خٲطرٕ چھِ گۄڈٕ اکھ ٹیٖم بیٹنگ کران تہٕ پتہٕ بیٛاکھ۔ بیٹنگ کرن وٲلۍ ٹیٖمہِ چھِ اَکہِ وِزِ صرف زٕ بٲج مٲدانَس منٛز آسان۔ فیلڈنگ کرن وٲلۍ ٹیٖمٕکۍ سٲری کھلٲڑۍ چھِ مٲدانَس منٛز مُختٔلِف پوزیشن پٮ۪ٹھ روزان۔ اکھ کھلٲڑۍ چھُ وِکٹن پٔتۍ کِنۍ آسان، أمِس چھِ وِکٹ کیپر وَنان۔ تٔمِس چھِ کیپنگ گلوز تہِ لیگ گارڈ گٔنڈِتھ آسان۔ بیٹس مینس چھِ بالرٕ سٕنٛز بالن پٮ۪وان سیٚدِ سیوٚد مُقابل کرُن۔ بیٹس مینس چھِ بالرٕ سٕنٛزن بالن پٮ۪وان سیٚدِ سیوٚد مُقابل کرُن۔ تس چھِ کلس ہیلمٹ دِتھ۔ زنٛگن چھُس لیگ گارڈ گٔنڈِتھ آسان تہٕ اتھن ہینڈ گلوز لٲگِتھ۔ یٔڈ چھُس آسان ایبڈامن پیڈ گٔنڈِتھ، یِمو سۭتۍ چھُ سُہ چھۄکہٕ لگنہٕ نِش بچان۔ یِم بالہٕ بیٹس مینس ژلان چھِ، تِمن چھِ وِکٹ کیپر رٹان۔ تٔمِس تہِ چھِ بچاو باپتھ کیپنگ گلوز، لیگ گارڈ تہٕ باقٕے پیڈ گٔنڈِتھ آسان۔ پرٛٮ۪تھ میچس دوران چھِ ترٛےٚ امپیر پوٗرٕ حٮ۪سہٕ ہُشار سان پوٚژھ روزان تہٕ فٲصلہٕ دِوان۔ باقٕے پَرو أسۍ صُبحَس۔ باقٕے وَسَلام۔